بسم الله الرحمن الرحيم۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ اب جیسا کہ موسم گرما کا آغاز ہو چکا ہے اور اس میں جو عام طور سے جو بات ہوتی ہے کہ بچے نالوں، ندیوں میں نہانے کے لیے جاتے ہیں، تو اس میں والدین پر کچھ ذمہ داریاں عائد ہوتی ہیں۔ بہت سارے بچے جو بڑے سربندوں میں اور اسی طرح سے بڑے حوض جو ہوتے ہیں، جن کی گہرائی بہت زیادہ ہوتی ہے، وہاں نہانے کے لیے جاتے ہیں اور پھر وہ وہیں لقمہ اجل بن جاتے ہیں، پانی میں ڈوب کر مر جاتے ہیں۔ اس کا خیال رکھنا چاہیے۔ دوسرے یہ کہ جو ننگا ہو کر نہاتے ہیں، جو بچہ تقریباً 12 سال کا ہو جائے، 12 سال سے احتیاطاً، اس کو ننگا ہو کر نہانے کی اجازت نہیں ہے، نہ بچے کو اور نہ بچیوں کو۔ بچیوں کو تو اس سے بھی معاملہ زیادہ نازک ہے، ان کو شروع ہی سے شرم و حیا کی تعلیم دینی چاہیے، ترغیب دینی چاہیے۔ تو گھر میں نہائیں، باتھ روم کے اندر نہائیں، اور اگر ایسا نہیں ہے تو پھر اگر کہیں کھلے مقام پر کہیں نہا رہے ہیں تو وہاں ستر کا اور پردے کا بڑا اہتمام کرنا چاہیے۔ اسی طرح سے ضمناً ایک مسئلہ اس میں یہ بھی ہے کہ ماں اپنے بچے کو کب تک نہلا سکتی ہے؟ تو اس کا جواب یہ ہے کہ 10 سال تک ماں اپنے بچے کو نہلا سکتی ہے۔ اس کے بعد ماں کے لیے اپنے بچے کو نہلانا جائز نہیں ہے۔ اسی طرح سے ضمناً ایک اور مسئلہ یہاں آتا ہے کہ کتنے سال تک بچہ اپنی ماں کے پاس اور بچی اپنے باپ کے پاس سو سکتی ہے؟ تو اس کا بھی شرعی طور سے یہی حکم ہے اور یہی حد ہے کہ 10 سال تک بچہ اپنی ماں کے پاس اور بچی اپنے والد کے پاس سو سکتی ہے، لیکن 10 سال کی عمر کے بعد ان کے لیے سونا جائز نہیں ہے۔ بچی کے لیے اپنے باپ کے پاس اور بچے کے لیے اپنی ماں کے پاس سونا جائز ہے۔ اور کچھ بچے ایسے ہوتے ہیں جو فزیکلی اور جسمانی طور سے تندرست ہوتے ہیں، وہ 10 سال کی عمر میں ہی بالغ لگتے ہیں، تو ان کے لیے بہت ہی زیادہ احتیاط ہے۔ اگر وہ 10 سال سے پہلے ہی بالغ معلوم ہوں اور بالغ ہونے والے بچوں کے برابر لگیں، تو ان کے لیے 10 سال سے پہلے ہی اپنی ماں کے پاس یا اپنے باپ کے پاس، بچی کے لیے اور بچے کو اپنی ماں کے پاس سونا جائز نہیں ہے۔ تو ان باتوں کا خیال رکھنا چاہیے، ضروری مسئلے ہیں جن کا ہمیں خیال رکھنا چاہیے۔ وۄنۍ چھُ وارٕ کارٕ گوٚمُت شروٗع موسمِ گرما، گرم گوٚو شروٗع، وارٕ کارٕ اللہ تعالیٰ واتنٲیِن اَنٛدَس تام اور خیر عافیت سان واتنٲیِن، مگر شریعتٕچ پابندی پرٛٮ۪تھ جایہِ اور اَمیُک خیال تھاوُن چھُ سانہِ باپتھ ضروٗری۔ تَتھ منٛز چھُ گۄڈٕنیُک یہِ کہِ بٔڑۍ بٔڑۍ یِم سربنٛد چھِ، ژھیٚنۍ جایہِ یِم چھِ، تَتھ چھِ گژھان شُرۍ سرٛان کرنہٕ، واریاہ شُرۍ پھٔٹۍ اَتھ منٛز اور نۄقصان گوٚو حظ یہِ، تِہُنٛد جان یُس اوس، سُہ گوٚو ضایع۔ یہِ چھِ سٲنۍ بے فِکری، اَمیُک چھُ بَڑٕ خیال تھاوُن۔ بَچَن چھُ صُبحٲے شام تعلیٖم دِنۍ، ییٚلہِ سکوٗل پٮ۪ٹھ یِن واپَس، قرآن پَرنہِ چھِ سوزٕنۍ، سرٛان آسہِ کَرُن، گَرِ کَرُن باتھ روٗمَس منٛز، زیادٕ یَلہٕ گژھن نہٕ بَچہٕ ترٛاوٕنۍ تہِ کینٛہہ تہِ، اَمہِ سۭتۍ چھِ بَچہٕ خراب تہِ گژھان اور کُنہِ ساتہٕ چھِ تِہِنٛدِس زُوَس تہِ خطرٕ واتان۔ پَتہٕ چھِ یہِ کہِ عام طور چھُ کُنہِ جایہِ یہِ آسان کہِ بَچہٕ چھِ ننٛگے سرٛان کَران، یا یُس بَچہٕ 10 وُہُر گژھِ، ییٚمِس گژھِ نہٕ ننٛگہٕ دیُن سرٛان کرنہِ کینٛہہ تہِ۔ یہِ گژھِ کینٛژھا لاگُن، اَدٕ گژھِ سرٛان کَرُن۔ اور تَتھ جایہِ، یَتھ جایہِ نہٕ أمِس خطرٕ آسہِ کینٛہہ تہِ، تَتھ جایہِ گژھِ سرٛان کَرُن۔ بہتر چھُ گَرِ باتھ روٗمَس منٛز سرٛان کَرُن۔ اَتھ سۭتۍ سۭتۍ چھُ یہِ مسلہٕ پٲدٕ گژھان، یہِ مٲج کر تام ہیٚکہِ پنٛنِس بَچَس سرٛان کٔرِتھ؟ تَتھ چھُ جواب یہِ، 10 ؤرِین تام ہیٚکہِ سرٛان کٔرِتھ، اَمہِ علاوٕ ہیٚکہِ نہٕ پَتہٕ مٲج پنٛنِس بَچَس سرٛان کٔرِتھ کینٛہہ، بَچہٕ کَرِ پانَے۔ یِتھَے پٲٹھۍ اگر بٔچی آسہِ مول سرٛان کَران، سُہ تہِ ہیٚکہِ تٔمِس 10 ؤرِین تام کٔرِتھ، 10 ؤری علاوٕ ہیٚکہِ نہٕ تَس سرٛان کٔرِتھ کینٛہہ تہِ۔ یِتھَے پٲٹھۍ کُنہِ ساتہٕ چھُ بٔچی شۄنٛگان پنٛنِس مٲلِس نِش اور کُنہِ ساتہٕ چھُ بَچہٕ شۄنٛگان پنٛنہِ ماجہِ نِش۔ یِمَن تہِ کر تام چھِ اِجازت، اَمیُک تہِ چھُ حُکُم یِہوٚے، یِمَن چھِ 10 ؤرِین تام اِجازت، 10 ؤرۍ علاوٕ چھُنہٕ یِمَن اِجازت کینٛہہ تہِ۔ بٔچی نہٕ پنٛنِس مٲلِس نِش شۄنٛگنَس اور بَچَس چھَنہٕ پنٛنہِ ماجہِ نِش شۄنٛگنَس اِجازت کینٛہہ۔ یِتھَے پٲٹھۍ بٲے بارٕنۍ آسَن، تِمَن تہِ چھِنہٕ 10 ؤرۍ پَتھ کُن اِکٹھے أکسٕے بِسترَس منٛز شۄنٛگنَس اِجازت کینٛہہ، اَمیُک تہِ گژھِ خیال تھاوُن، بِستر گژھِ یِہُنٛد الگ کَرُن۔ تہٕ یِمَن چیٖزَن ہُنٛد خیال تھاوو اِنشاءاللہ، ییٚلہِ شریعتَس پابندی کَرو، ییٚلہِ شریعتَس پٮ۪ٹھ پَکو، تَمہِ سۭتۍ کیٛاہ گژھِ کہِ ییٚمہِ سۭتۍ روزِ سون ایٖمان تہِ ٹھیٖک، سون جان تہِ روزِ ٹھیٖک اور سون مستقبل تہِ، فیوٗچر تہِ روزِ ٹھیٖک۔ اللہ جل شانہ تھٲیِن أسۍ پنٛنٮ۪ن احکامَن پٮ۪ٹھ کاربند، قٲیِم تہٕ دٲیِم، اور سٲنِس ایٖمانَس تہِ کٔرِن رٲچھ، سٲنِس زُوَس تہِ کٔرِن رٲچھ۔ والسلام عليكم ورحمة الله وبركاته.